آز اوس گرِکیو روٚنمُت نا گۄگجہِ ہاکھ۔ سُہ مَزٕ آو اَتھ کھٮ۪نَس نا۔ بَتہٕ بٲٹۍ کھے آز، تیوٗتاہ مَزٕ آو اَتھ کھٮ۪نَس۔ بہٕ وٕچھا بَجے کٔژ تہٕ 11 چھِ بَجیمژٕ۔ بہتر چھُ شۄنٛگنُے، صُبحن چھُ وۄتھُن سُلے نٮ۪مازِ۔ بہتر چھُ شۄنٛگنُے۔ تہٕ گۄڈَے چھُکھ تھوٚمُت تٔتی ییٚتی گرِکیو۔ بہتر چھُ شۄنٛگنُے۔ خۄدایا، وۄنۍ دیٖزِکھ آرام تہٕ قرار۔ خۄدایا، وۄنۍ دیٖزِ آرام تہٕ قرار۔ بہتر چھُ شۄنٛگُن۔ سحرن چھُ وۄتھُن۔ سحرن چھُ وۄتھُن نا۔ نٮ۪مازِ سجدٕ چھُ دیُن ضروٗری۔ بسم اللہ الرحمن الرحیم۔ اے خۄداوندِ کریٖمہ، وۄنۍ دِزِ آرام تہٕ قرار۔ اے پروردگارا، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خۄدایا، وۄنۍ دِزِ آرام تہٕ قرار۔ اے پروردگارا۔ الله أكبر، یپٲرۍ چھِ بانگ تہِ مۄکلٲوٕکھ پٔرِتھ۔ خۄدایا، ژٕ آرام تہٕ قرار۔ ختمٕے گٔے۔ وۄنۍ کُس لاگہِ شاٹ؟ وۄنۍ ہا لاگو جاکٮ۪ٹ یوت۔ جلدی جلدی چھَلو بُتھ نا۔ نٮ۪مازِ سجدٕ پَرو۔ نٮ۪ماز پَرو۔ تہٕ پَے چھےٚ یٔڈ کھوٚت پھۄکھ، پَے چھےٚ یِمو گرِکیو کیٛاہ دیُت آز کھیوٚن۔ اَتہِ چھُ دَنٛدو منٛز گۄڈٕ نیران گوڑ پھٔلۍ آز۔ ہے، اَپٲرۍ اوس نا أمۍ سکیٖنہن دیُتمُت نوٚوُے آز۔ وَلو ما شوقہٕ میٛانہِ، کوٚتُک گوٚکھ لالہٕ میٛانہِ۔ ہتا اَسہِ گژھِ پیک آسُن، اَسہِ گژھِ پیک آسُن، اَسہِ گژھِ أتھۍ مَزٕ یُن۔ اَسہِ کیٛاہ کَرُن باقیَس؟ آز وٕچھے بہٕ ایونجرس، تھور وٕچھنے بہٕ آز۔ تھورس سۭتۍ دِمے بہٕ آز نظرا۔ تہٕ یپٲرۍ چھِ آز نٔے کھٔتۍ مٕتۍ، او شہباز گُزٲری، کُس تام۔ او، فرینڈ ریکویسٹ، ہتا یی چھا یار فرصت، فرینڈ ریکویسٹ کرنے ژےٚ۔ یپٲرۍ چھُ تھور آمُت، ایونجرس، او، اَتھ چھِ نٔے شاٹ گٔمٕتۍ ریلیز آز۔ او، تَتھ تھورے گوٚو مےٚ پَنُن یار۔ تور کیٛاہ باو مول زَن۔ ہتو جانہٕ مرگا، ژٕ کیٛاہ اوسُکھ کرٛٮ۪کہٕ دِوان تھور تہٕ تھور؟ ییٚتہِ چھُتھ گۄڈٕ پاور تھوٚمُت ژھٮ۪ورٲیِتھ، اَکھ بَجَن دَزوٕنی۔ دِوان چھُ کرٛٮ۪کہٕ تھور تہٕ تھور۔ ہمسایہِ گٔے ہُشار۔ گۄڈٕ کوٚرُم سُہ گُرٕ دان دِوان، دیُت مےٚ یہِ موبایل أنِتھ۔ مےٚ دوٚپ، ژٕ ہیٚچھکھ یَتھ پٮ۪ٹھ دیٖن۔ ژےٚ چھَتھ بربٲدی کٔرمٕژ، مےٚ باسان، ژٕ چھُکھ خٲلی بے حیٲیی ہیٚچھان اَمہِ پٮ۪ٹھ۔ اَوا، تہٕ ژٕ کَتہِ وۄتھکھ سحرَن نٮ۪مازِ؟ ژٕ کَتہِ وۄتھکھ سحرَن نٮ۪مازِ؟ گویا میٛانہِ کھۄتہٕ بَٹہٕ، گویا ڈاکھ، گویا ڈاکھ۔ تاوَن زَدٕ، گۄڈٕ چھُکھ ژھُنمُت یہِ موبایل تہِ ترٛٲیِتھ، برباد کوٚرُکھ أمۍ موبایلَن، گُرٕ دانٛد کُنُم، ٹوٹھ دانٛد، اَوَے موٗجوٗب۔ ژٕ لَیہِ بٕڈٕ، تۄہہِ مےٚ تُج پریشٲنی مٲلۍ، تۄہہِ مےٚ پھٕٹروو کمر، زن چھُ حلق تمہِ آیہِ چھُ چوب دِوان۔ تہٕ زن ٲس ایونجرس مے پٮ۪ٹھ بنیومُت توتہِ تِم پونٛسہٕ، تۄہہِ مےٚ پھٕٹروو مےٚ کمر۔ وۄنۍ تارس فِکرِ، راتس وٕچھ وۄنۍ فِلمہٕ، راتس وٕچھن یہِ تھیوڑ۔ تُہۍ، أمۍ مےٚ گاش چھتروو، أمۍ مےٚ کمر پھٕٹروو، تو وٕنہِ چھُم لگان۔ تہٕ مولا ژٕ دَپٲرۍ تہِ چھِ گاٹہٕ مےٚ۔ تہٕ خۄدایو۔ فِلمہِ آیا مَزٕ، مگر یَپٲرۍ کیٛاہ سا تُج یِمو ہونیو پریشٲنی تہٕ ختم کوٚرُس بہٕ یِمو۔ بہتر چھِ لیفہِ تَلَے فِلم وٕچھِنۍ۔ یِمو ہونیو کوٚرُس بہٕ ختم، یورٕ چھِ کینٛہہ تام حالات خراب ظٲہِرَن۔ تہٕ یِمو ہونیو تہِ گوٚو پریشٲنی تُج یِمو ہونیو تہِ۔ اگر نہٕ بہٕ یَتھ لیفہِ تَل ژایَس، مےٚ کَتہِ یی ہا مَزٕ؟ کیٛاہ فِلم تہِ لٔج مۄکلٕنۍ۔ تہٕ اَمہِ پَتہٕ چھِ گِنٛدٕنۍ، واریاہ گیمہٕ چھِ گِنٛدنہِ اَمہِ پَتہٕ۔ پَتہٕ گوٚو فیس بُک، پَتہٕ کۭژاہ آسہِ فرٛٮ۪نٛڈ رِکوٮ۪سٹ سوٗزمٕژ۔ آز گٔژھ مےٚ یِہوٚے فِلم یَلہٕ ترٛاوٕنۍ۔ ییٚلہِ یِمو مۄکلایہِ وۄنۍ وٕچھِتھ، وۄنۍ وٕچھو گِنٛدو گیما اکھ پب جی نا، پتہٕ شۄنٛگو۔ وۄنۍ گٔے لاسٹ گیم گِنٛدٕنۍ، پتہٕ شۄنٛگو۔ اکھ تہِ مۄکلٲو۔ خۄدایا، وۄنۍ گِنٛدے بہٕ اکٲے لاسٹ گیم۔ ماجہِ ہٕنٛز درٕ گِنٛدے وۄنۍ لاسٹ اکٲے گیم۔ بس، پتہٕ شۄنٛگے بہٕ۔ تُہۍ یپٲرۍ پٔرٕکھ بانگ۔ Add computer 19889۔ تہٕ کٲلۍ کٮ۪تھ کیٛاہ سا چھُ دوٚیمِس سیمسٹرس ایٚگزام۔ أتھۍ چھُ سیلبس تہِ اِنکَمپٕلیٖٹٕے۔ مےٚ باسان، آز چھُ راتس پرُن۔ آز چھُ راتس پرُن، پتہٕ کرو رِوِجن بیٚیہِ۔ آز چھُ راتس ضروٗری پرُن۔ أمِس مٲلِس کیٛاہ سا چھُ نیران خوٗن، میانہِ خۄدایا، وۄنۍ دِزِ طاقت تٔمِس مٲلِس ماجہِ خدمت کرنُک۔ بہٕ گوٚژھُس بیٚیہِ کُنہِ بالہِ بَس لَگُن خۄدایا۔ کَرے آز راتس، راتس پَرے بَس، پَتہٕ کَرو کالہِ پٮ۪ٹھ رِوِجن۔ تہٕ فورتھ سیمسٹرس کیٛاہ سا چھُ ایٚگزام کالہِ کٮ۪تھ پٮ۪ٹھ؟ یادٕے چھُنہٕ کینٛہہ۔ یپٲرۍ کیٛاہ سا آیہِ مسیج؟ وۄنۍ کٔمۍ سٕنٛز مسیج؟ تھاو کِتاب حال یِکُنَتھ۔ فیس بُکَس حظ چھُ مَزٕ بَلاے۔ اوہو، آز آو مَزٕ ترٛٹھ فیس بُکَس۔ واٹہٕ کِتاب علاوٕ صُبحن کرٕ گھنٹس کھنٛڈس چلاوو، پتہٕ کرو یاد۔ تہٕ گھنٹے گوٚو، کیٛاہ سا دِمہٕ بہٕ کِتاب نہِ نظر گۄڈٕ، پتہٕ وٕچھو۔ تہٕ یپٲرۍ آیہِ بیٚیہِ کیٛاہ تام مسیج، تھاو ؤٹتھٕے بیٚیہِ۔ وٕچھ راتھ تامَتھ فیس بُکَس حظ چھُ سُہ مَزٕ آز۔ فیس بُکَس چھُ سُہ مَزٕ۔ کیٛاہ سا باسان، کالیج گوٚو ژیر، بہتر چھُ نیرُن کالیجی۔ 9:15 بجیمژٕ، بہتر نیرو رۄبس حوالہٕ کالیجی، یورٕ یِتھ پرو۔ خدایا، کیٛاہ سا گوٚو ژیر، نیرو رۄبس حوالہٕ، لاگو وردی۔ نیرے آز گوٚو یہِ حظ شَڈ لاگُن۔ یارٕ، مےٚ حظ چھُ گۄڈٕ یَتھ 1.5 ؤریُک مَل کھوٚتمُت یَتھ پیٚٹھمِس یَزارَس۔ بہٕ ژھٕنو یہِ کٔڑِتھ نٮ۪بر، أمِس کیٛاہ وَنہٕ وۄنۍ؟ یہِ وَن سا، مےٚ چھُ 1.5 ؤرِیَس مَل، ہُتہِ چھُس دَپان اَمریٖکہَس منٛز چھِ کَمپٔنی۔ گۄڈٕ وٕچھ، یَتھ أکِس تہِ چھُ مَلہٕ ترٛٹھ کھٔژمٕژ۔ ہیلو، ہاں؟ ہے 1:30 بجہِ وَتھ۔ ہے، ژےٚ چھُے نہٕ کانٛہہ کار؟ ہے، ووٚن مےٚ نے۔ ہے، ووٚن مےٚ نے۔ ہے، ووٚن مےٚ نے ژےٚ۔ ہے، ووٚن مےٚ نے۔ ہے، ژٕ نہ حظ چھُکھ بوزان کانٛہہ کَتھ۔ ہے، کیٛاہ حظ چھُکھ وَنان؟ ہے، چونُے قسم ہا ووٚن مےٚ 1:30 بجہِ۔ ہے، اَکھ مِنَٹ ہے، اَکھ مِنَٹ ہے۔ تہٕ بہٕ ڈولُس یہِ موبایل تہٕ مےٚ کَلَس اوس لوٚگمُت یہِ۔ بسم اللہ الرحمن الرحیم۔ کالج کیٛاہ سا گوٚو ژیر؟ بہتر چھُ کالج۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ سا پانہ نیرو کالج۔ ہے، گۄڈٕ تھووُکھ یہِ کالج۔ دۄہے کالج تہٕ کالج۔ ہے، بَبٕے دی ہا کانٛہہ کالا۔ کیٛاہ فیس بُکَس آز تیٖژ مسیج کینٛہہ۔ بَبا دِ کالا آز کینٛہہ، آز بیٚہمہٕ ہا گَرِ۔ جی، تُہۍ موبایلَن حظ چھِ، تُہۍ مےٚ کَلہٕ تہِ پھاٹنو۔ تُہۍ ترٛٹھ پیٚیہِ اَتھ فیس بُکَس۔ تُہۍ مےٚ بوٗٹہٕ بدل أنِو چَپٕنۍ۔ أسۍ ہا اَپٲری ڈاکٹرَس نِش نیران۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا اعجاز صٲب؟ چھِوا ٹھیٖک، اَصٕل پٲٹھۍ؟ صحت چھا ٹھیٖک؟ گَرِ چھا سٲری ٹھیٖک؟ آ، شُکُر خۄدایَس کُن۔ گَرِ چھا سٲری ٹھیٖک؟ الحمدللہ۔ مول موج تہِ ٹھیٖک نا؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ ژٕ کَتھ پٲٹھۍ آز یُکُن غریٖب ٹھِکانَس پٮ۪ٹھ آمُت؟ ہے، آز ٲس کالجہِ چھُٹی نا، مےٚ دوٚپ آز دِمو رِشتہٕ دارَن کُن چکرا۔ باقٕے چھُوا ٹھیٖکھٕے حظ؟ اَوا، اَوا، ٹھیٖک۔ بیٚیہِ باقٕے ٹھیٖک؟ اَوا، شُکُر خۄدایَس کُن۔ یہِ چھا پیٚچِنۍ ٹھیٖکھٕے؟ ٹھیٖکھٕے چھِ۔ یہِ چھا خانٛدارِنۍ ٹھیٖک پٲٹھۍ؟ ٹھیٖکھٕے چھِ۔ تُلے چاے کپا اکھ بناو، أے۔ پوٚژھ آو۔ نہ، چاے نہ حظ چمہٕ ہا، مےٚ چھُ بیٚیہِ واتُن نا کالج حظ۔ ہتو کیٛاہ چھُ وَنان چاے کپ؟ چاے کپ اَسہِ حظ چھُ پٮ۪وان دوٗر گژھُن نا کالج، اَوَے موٗجوٗب۔ باقٕے چھِو حظ ٹھیٖک پٲٹھۍ؟ اَوا ٹھیٖک۔ یہِ چھا مامٕنۍ ٹھیٖکٕے؟ اَوا، شُکُر خۄدایَس کُن، شُکُر۔ کیٛاہ سا مۄکلیو کیکٕے؟ ویتھر چھُ نیرنٕے۔ ہے، بہٕ ہسا نیرٕ، ہے۔ تو خۄدایو، او گوٚبریا تَلا، مےٚ کر تہٕ تھپھ، بُزرگ مۄہنیو چھُس تہٕ گوٚبریا۔ تَس کیٛاہ سا بُزرگ گوٚمُت؟ او گوٚبریا، او ٹاٹھا، کیٛاہ دٔلیٖل؟ ہتا دَبو لوٚگمُت تہٕ۔ ہے، کیٛاہ دٔلیٖل؟ یژھانٕے چھےٚ، یژھانٕے۔ ہے، ترٛیش ما دِمَے، ترٛیش ما دِمَے؟ تَل سا تھوٚد وۄتھ، تھوٚد وۄتھ۔ تَل سا تھوٚد وۄتھ۔ کر سا واش۔ ہے، نیٚچوَس چھُنہ کانٛہہ، ہے، یِتھ پٲٹھۍ ٲسۍ نیران۔ ٲسۍ واریاہ نیٚچوۍ، مگر تِم سٲری پننِس پننِس کارَس۔ ہے، وَلہٕ سا، أسۍ ہسا گژھو سون، ہے، وَلہٕ سا، مہ سا ہےٚ ژٕ ٹٮ۪نشَن، بہٕ ہسا ہاوَتھ ژٕ میڈیکل وٲلِس۔ خۄداے کٔرِنَے سایہِ، تھٔز کُرسی سوٗزنَے خۄداے۔ آمیٖن، آمیٖن۔ ہتو گوٚبریا، ہتو، ہتو، تھوٚد تُل تو، بُزرگ مۄہنیو چھُس تو گوٚبریا، ہتو گوٚبریا، تھوٚد تُل تو، ہتو کُنہِ نا۔ گۄڈٕ چھُنہٕ کانٛہہ کار تۄہہِ بَڑان آسان۔ أکِس او جوانا۔ اوس دیُتمُت نوٚو ویٖڈیو، بہٕ اوسُس فیس بُکسٕے ستاوان۔ او جوانا، خۄدایا کٔری سایہِ۔ کانٛہہ کار آسان، یِوان چھُ ہوٚتہِ گرِ نیٖرِتھ، ییٚتہِ چھُ پَتہٕ دَب لگان۔ او بُزرگ حظ چھُس گوٚبریا۔ ہے، أمۍ کیٛاہ سا کٔرۍ پریشان، مےٚ باسان ہوٚتہِ چلاوٕ بہٕ فیس بُک۔ او گوٚبریا، خۄش کیٛاہ تٔمۍ۔ او گوٚبریا۔ ہتو تُل تو گوٚبریا، بُزرگ مۄہنیو چھُس۔ او گوٚبریا، او گوٚبریا، او بُزرگ مۄہنیو چھُس تو۔ پب جی چھا کم مزٕ؟ ہے، کیٛاہ سا چھُ کران؟ ہے، کیٛاہ سا یہِ؟ ہے، فِکرے چھِنہٕ کران، ڈرایوری چھَنہٕ گۄڈٕ پَیی۔ ہے، بینکن کٔرۍ ختم، دِوان چھُ گۄڈٕ گاڑِ۔ ہے، روز دوٗر، ہے، کیٛاہ چھُ بُتھِ گژھان گاڑِ کھٔسِتھ؟ ہے، نیر سا، نیر سا یَپٲرۍ۔ نیر سا یَپٲرۍ، نیر سا، دِ سا معٲفی، نیر سا۔ بکواس چھُس کران۔ پریشٲنی حال کٔرِو، ہے، بینکن پیٚیہِ ترٛٹھ، دِژکھ یِم گاڑِ۔